تہٕ گُلمرگہِ کُن آسہِ صرف 4x4 گاڑٮ۪ن گژھنُک اِجازت ایس ڈی ایم گُلمرگ. گُلمرگہِ تہٕ ٹنٛگمرگہِ علاقن منٛز بارشیٖن کِس پیش نظر چھُ ڈِوِجنل انتظامیہ طرفہٕ ایس ڈی ایم گُلمرگ سعید الطاف حُسین موسوِین تِمن ڈرایور حضراتن اپیٖل کٔرمٕژ یِمن گُلمرگہِ گژھنُک اِرادٕ آسہِ زِ صحتی مُقام گُلمرگہِ کُن آسہِ صرف 4x4 گاڑٮ۪ن گژھنُک اِجازت. تازہ برفباری میں جو بھی کنٹرول رومز اسٹیبلش کیے ہیں فی الحال میں زیادہ